یِم کرن تتہِ کتھٕ۔ گوٚو اکھ گواہ۔ دوٚیِم گواہ، یتھ جایہِ یہِ گۄناہ کران چھُ، سۄ زٔمیٖن تہِ چھِ گواہی دِنہٕ خٲطرٕ تیار آسان۔ گٔے زٕ گواہ۔ ترٛیٚیِم گواہ چھُ کرامن کاتبین، یِم سٲری سٲنۍ ہر کانٛہہ حرکت نقل چھِ تہٕ محفوظ چھِ کران، یِم تہِ چھِ گواہ بنان۔ اور ژوٗرِم گواہ گوٚو پانہٕ حضرت اللہ جل شانہ، یُس اَمہِ ساتہٕ أمِس بندس وٕچھان چھُ آسان، ییٚلہِ یِم نافرمٲنی چھِ کران۔ اور پوٗنٛژِم، یُس یہِ نامہ اعمال پگاہ پیش یی کرنہٕ، آسان پوٗرٕ ثبوٗت موجوٗد۔ مگر ییٚلہِ یہِ بندٕ اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ توبہٕ کران چھُ، رۄبس معٲفی منٛگان چھُ، اللہ تبارک و تعالیٰ چھُنہٕ أمِس معافٕے یوت کران کینٛہہ، بلکہ اللہ تبارک و تعالیٰ چھُ أمۍ سُنٛد گُناہُک ریکارڈٕے ختم کران۔ الحمد لله، الحمد لله، الحمد لله الذي خلق السماوات والأرض وما لنا من دونه من ولي ولا نصير. الحمد لله الذي لا نحصي ثناء عليه وهو كما أثنى على نفسه. وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله، إن الله يغفر الذنوب جميعا، إنه هو الغفور الرحيم. صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. محترم سامعین کرام، اللہ تبارک و تعالیٰ سٕنٛدیو صفٲتی نامو منٛز چھِ زٕ ناو، الرحمن تہٕ الرحیم۔ الرحمنُک مطلب گوٚو سۄ ذات، ییٚمہِ سٕنٛز رحمت دُنیاہَس منٛز تٔمۍ سٕنٛدٮ۪ن تمام مخلوقاتن شامل آسہِ۔ اور رحیمُک مطلب گوٚو، ییٚمہِ سٕنٛز رحمت مکمل تہٕ تام آسہِ۔ دوٚیِم مطلب چھُ رحمانُک، یُس سٮ۪ٹھاہ رحم کرُن آسہِ۔ اور رحیمُک مطلب گوٚو، یُس پنٕنۍ رحمت بے دریغ خرٕچ آسہِ کران۔ یہِ ترِ تۄہہِ یِتھ کٔنۍ سمجھ کہِ اکھ انسان چھُ مالدار، أمِس چھِ أسۍ ونان مالدار۔ یہِ گٔے أمۍ سٕنٛز اکھ صفت۔ لیکن اگر أمِس منٛز بے دریغ مال خرٕچ کرنٕچ صفت تہِ آسہِ، یہِ گٔے بیٛاکھ صفت۔ اللہ تبارک و تعالیٰ چھُ رحمان تہِ، سُہ چھُ سٮ۪ٹھاہ رحم کرن وول، مہربان۔ اور رحیمُک مطلب گوٚو، سُہ چھُ بے دریغ پنٕنۍ رحمت خرٕچ کران۔ اکھ بچہِ ییٚلہِ غلطی کران چھُ، مول چھُ ناراض گژھان، مول چھُنہٕ أمِس سۭتۍ ڈائریکٹلی کتھ کران کینٛہہ، بلکہِ یہِ چھُ لٲگِتھ کتھ کران۔ یہِ چھُ پننہِ خاندارنہِ ونان، "أمِس ون یِتھ کٔنۍ کر"، یا "أمِس ون میانٮ۪ن نظرن تل مہ یہِ، میانٮ۪ن نظرن برونٛہہ کُن مہ یہِ کینٛہہ، یا گرِ نیر۔" لیکن اکھ بندٕ ییٚلہِ اللہ تبارک و تعالیٰ سٕنٛز نافرمٲنی کران چھُ، ییٚلہِ یہِ کانٛہہ گۄناہ کران چھُ، اللہ تبارک و تعالیٰ چھُنہٕ لٲگِتھ کتھ کران کینٛہہ، بلکہِ اللہ تبارک و تعالیٰ چھُ أمِس تَمہِ انداز کتھ کران، ییٚمہِ سۭتۍ أمِس اپنائیتُک، پنُن آسنُک یقین چھُ گژھان۔ اللہ تعالیٰ فرماوان، "قل یا عبادی الذین"، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو حض، یا عبادی، میانٮ۪ن بندن۔ یُس یہِ میون چھُ، یا عبادی، اَمہِ سۭتۍ چھِ اللہ تبارک و تعالیٰ پنُن آسنُک أمِس اِنسانس یقیٖن دِوان کہِ اگر تہِ ژےٚ گۄناہ گٔے، مگر تَمہِ پتہٕ تہِ چھُکھ ژٕ میون بندٕ۔ ژٕ آکھ شیطان سٕنٛدِس دھوکس منٛز، ژٕ آکھ شیطٲنی وسوسس اندر، مگر اَمہِ باوجوٗد چھُکھ ژٕ میون بندٕ۔ بیٚیہِ چھُ اللہ تبارک و تعالیٰ برونٛہہ کُن فرماوان، اے میانہِ بندٕ، ژےٚ چھے نہٕ مےٚ نِش یِنس منٛز عار کرُن محسوٗس کینٛہہ، ژےٚ چھے نہٕ کانٛہہ جھجک کرٕنۍ محسوٗس کینٛہہ، کیازِ ژےٚ واتنووُتھ نہٕ مےٚ کانٛہہ نۄقصان۔ چانہِ گۄناہ کرنہٕ سۭتۍ ووت نہٕ مےٚ کُنہِ قٕسمُک نۄقصان کینٛہہ۔ اگر نۄقصان ووت، سُہ ووتُے ژےٚ۔ قل یا عبادی الذین اسرفوا علی انفسہم۔ میانٮ۪ن تِمن بندن ؤنِو حض، یِمو پننِس پانس پٮ۪ٹھ ظُلم کوٚر۔ یِم مطلب گوٚو، رۄبس سۭتۍ کوٚر نہٕ أمۍ کانٛہہ تہِ ظُلم، رۄبس سۭتۍ کٔر نہٕ أمۍ کانٛہہ تہِ زیادتی۔ اگر أمۍ زیادتی تہٕ ظُلم کوٚر، سُہ کوٚر أمۍ پننِس پانس پٮ۪ٹھ۔ گوٚو، اللہ تبارک و تعالیٰ چھُ أمِس اِنسانس گۄناہ کرنہٕ پتہٕ تہِ پنُن آسنُک کیٛاہ دِوان؟ یقیٖن دِوان۔ دوٚیِم چیٖز چھُ أمِس گۄناہ گارس خٲطرٕ دُنیاہس منٛز چھِ ییٚلہِ کٲنٛسہِ اِنسانس کانٛہہ معاملہٕ دُنیاہس منٛز گژھان چھُ یا یہِ چھُ یِوان مُلزِم ٹھہراونہٕ، أمۍ سُنٛد کیس چھُ عدالتس منٛز گژھان، أمِس چھِ تٲریٖخن پٮ۪ٹھ تٲریٖخ پٮ۪وان دیُن۔ وارٕ وارٕ ییٚلہِ اِنویسٹِگیشن مُکمل چھُ گژھان اور أمِس پٮ۪ٹھ چھُنہٕ جُرم ثٲبت گژھان کینٛہہ، عدالتس منٛز کیٛاہ چھُ وَنان جج؟ اس ملزم کو جرم کے ثابت نہ ہونے کی بنا پر باعزت رہا کیا جاتا ہے۔ ٹھیٖک چھِ حض؟ گوٚو یہِ رِہا باعزت۔ مگر اَمہِ باوجوٗد چھُ أمۍ سُنٛد ریکارڈ اَتھ عدالتس منٛز موجوٗد روزان۔ اگر 10 وٕہٕرۍ یا 15 وٕہٕرۍ تہِ کانٛہہ اِنسان پھیُر دی اَتھ ریکارڈس، تَتہِ نیرِ أمِس اِنسان سُنٛد ناو اور یہِ زانہِ کہِ فلٲنۍ شخص تہِ اوس آمُت یَتھ معاملس اندر، أمِس پٮ۪ٹھ اوس مُقدمہٕ آمُت چلاونہٕ۔ لیکن اللہ تعالیٰ سُنٛد معاملہٕ کیٛاہ بندس سۭتۍ؟ ییٚلہِ یہِ گۄناہ چھُ گژھان کران، أمِس چھُ گۄناہ گار آسنس پٮ۪ٹھ پۄختہٕ ثبوٗت آسان موجوٗد۔ گۄڈٕنیتھٕے ییٚلہِ یہِ گۄناہ چھِ کران، أمۍ سٕنٛدۍ پنٕنۍ تان چھِ گوٲہی دِنہٕ خٲطرٕ کیٛاہ آسان؟ تیار آسان۔ چھِنہ وَنان سُہ، پان میون دِیہِ تَتہِ گوٲہی، یا الہی عفو کر۔ ییٚمیُک تذکرٕ قرآنِ مجیدس منٛز تہِ چھِ، پگاہ یی زبانہِ لاک دِنہٕ، لاک یی کرنہٕ۔ اور أمۍ سٕنٛدۍ أچھ، أمۍ سٕنٛدۍ باقٕے یِم اعضا چھِ جسمٲنی، یِم دِن گوٲہی۔ یِمن دی اللہ تبارک و تعالیٰ زبان، یِم کرن تتہِ کتھٕ۔ گوٚو اکھ گواہ۔ دوٚیِم گواہ، یتھ جایہِ یہِ گۄناہ کران چھُ، سۄ زٔمیٖن تہِ چھِ گواہی دِنہٕ خٲطرٕ تیار آسان۔ گٔے زٕ گواہ۔ ترٛیٚیِم گواہ چھُ کرامن کاتبین، یِم سٲری سٲنۍ ہر کانٛہہ حرکت نقل چھِ تہٕ محفوٗظ چھِ کران، یِم تہِ چھِ گواہ بنان۔ اور ژوٗرِم گواہ گوٚو پانہٕ حضرت اللہ جل شانہ، یُس اَمہِ ساتہٕ أمِس بندس وٕچھان چھُ آسان، ییٚلہِ یِم نافرمٲنی چھِ کران۔ اور پوٗنٛژِم، یُس یہِ نامہ اعمال پگاہ پیش یی کرنہٕ، اتھ نامہ اعمالس منٛز تہِ آسان چھُ یہِ گۄناہ ریکارڈ آمُت کرنہٕ۔ گوٚو، أمِس چھُنہٕ آسان مۄکلنٕچ کانٛہہ کتھ، أمِس خلاف چھُ آسان پوٗرٕ ثبوٗت موجوٗد۔ مگر ییٚلہِ یہِ بندٕ اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ توبہٕ کران چھُ، رۄبس معٲفی منٛگان چھُ، پنُن تعلق استوار چھُ کران خدایس سۭتۍ، اللہ تبارک و تعالیٰ چھُنہٕ أمِس معافٕے یوت کران کینٛہہ، بلکہِ اللہ تبارک و تعالیٰ چھُ أمۍ سُنٛد گُناہُک ریکارڈٕے ختم کران۔ نامہ اعمالس منٛز چھُنہٕ سُہ گُناہُک ریکارڈ موجوٗد روزان، تاکہِ پگاہ ییٚلہِ یہِ نامہ اعمال باقین انسانن ہایہِ، ہاؤم اقرءوا کتابیہ، ؤنِو میون یُس نامہ اعمال پٔرۍتو۔ اگر أمِس اتھ منٛز ریکارڈ روزِ ہا موجوٗد، یہِ ہیٚکہِ ہا نہٕ پگاہ کٲنٛسہِ ؤنِتھ، میون نامہ اعمال پر، تِکیازِ أمِس گژھِ ہا شرمندگی۔ أمِس گٔژھ نہٕ پگاہ کُنہِ قٕسمٕچ شرمندگی گژھٕنۍ کہِ اللہ تعالیٰ چھُ نامہ اعمالٕے منٛز کیٛاہ کران؟ أمۍ سُنٛد ریکارڈ ختم کران۔ پگاہ گٔژھ نہٕ فرشتن برونٛہہ کنہِ أمِس شرمندگی گژھٕنۍ کینٛہہ۔ اللہ تعالیٰ چھُ کرامن کاتبین، یِم گۄناہہِ نقل چھِ کران، تِہنٛدِ ذہنہٕ منٛزٕے أمۍ سُنٛد گۄنہُک ریکارڈٕے ختم کران۔ یہِ گوٚو دوٚیِم نمبر۔ ترٛیٚیِم نمبر چھُ یہِ کہِ ییٚلہِ یہِ توبہٕ چھُ کران، ییٚلہِ یہِ توبہٕ چھُ کران، اللہ تبارک و تعالیٰ ییٚلہِ أمِس ستٲری چھُ کران دُنیاہَس اندر، اللہ تعالیٰ چھُ أمۍ سٕنٛدٮ۪ن گۄناہَن نیکٮ۪ن اندر کیٛاہ کران؟ تبدیل کران۔ رِوایتَن منٛز چھُ آمُت، فرمو نبی اکرم صلی اللہ علیہ وسلم کہِ پگاہ روزِ محشر کہِ دۄہ یی أکِس اِنسانَس، یہِ اِنسان یی پیش کرنہٕ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز۔ اللہ تبارک و تعالیٰ وَلہِ أمِس پننہِ ستٲری ہٕنٛدِ ژادرِ اندر، ژادر ترٛایَس پٮ۪ٹھ ستٲری ہٕنٛز۔ پتہٕ وَنٮ۪س أتھۍ ژادرِ اندر، اے میانہِ بندٕ، ژےٚ کوٚرُتھ نا فلٲنۍ گۄناہ؟ أمِس ما چھُ اَتٮ۪تھ چارٕ اِنکار کرنُک؟ یہِ وَنہِ، بے شک رۄبا، یہِ گۄناہ چھُ مےٚ کوٚرمُت، یہِ گۄناہ چھُ مےٚ کوٚرمُت۔ یہِ گۄناہ چھُ نا ژےٚ کوٚرمُت؟ اہن حظ، مےٚ حظ چھُ یہِ گۄناہ تہِ کوٚرمُت۔ یہِ گۄناہ چھُ نا ژےٚ کوٚرمُت؟ ییٚلہِ اللہ تبارک و تعالیٰ أمِس گۄناہ گٔنٛزرایہِ، وُنہِ آسن نہٕ پوٗرٕ گٔنٛزرٲومٕتۍ، أمِس اِنسانَس گژھِ اَمہِ ساتہٕ یقیٖن کہِ میون ٹھِکانہٕ چھُ جہنم۔ وُنہِ نہ وُنہِ یہِ فٲصلہٕ کرنہٕ۔ مگر اللہ تبارک و تعالیٰ فرمایہِ أمِس أڑۍ گۄناہ شُمار کرنہٕ پتہٕ، اے میانہِ بندٕ، یِتھ کٔنۍ مےٚ ژےٚ ستٲری کٔرٕے، پردٕ پوشی کٔرٕے دُنیاہس اندر، آز چھُسے بہٕ ییٚتہِ تہِ ژےٚ پردٕ پوشی کران۔ صرف پردٕ پوشی نہٕ کینٛہہ، بلکہِ یِم ژےٚ گۄناہ چھِ کٔرمٕتۍ، یِم چھُسے بہٕ نیکین اندر کیٛاہ کران؟ اوٚتانۍ اوس بندٕ کھوژان کہِ میٲنۍ گۄناہ گٔژھۍ نہٕ سٲری یِنۍ بیان کرنہٕ کینٛہہ۔ وۄنۍ گژھِ یہِ، ییٚلہِ أمِس لگہِ پتہ میٲنۍ گۄناہ آے کتھ منٛز، نیکین اندر تبدیل کرنہٕ، یہِ کرِ یورے اللہ تبارک و تعالیٰ ہس بیان، رۄبا، مےٚ چھُ فلٲنۍ گۄناہ تہِ کوٚرمُت، رۄبا، مےٚ چھُ فلٲنۍ گۄناہ تہِ کوٚرمُت، تاکہِ یِم سٲری گۄناہ یِن نیکین اندر کیٛاہ کرنہٕ؟ تبدیل کرنہٕ۔ یہِ اعزاز، ژوٗرِم اعزاز کیٛاہ چھُ أمِس مِلان؟ ییٚلہِ یہِ توبہٕ چھُ کران گۄناہ کرنہٕ پتہٕ، ییٚلہِ أمۍ توبہٕ کوٚر، أمۍ پنٕنۍ تعلق درست کوٚر اللہ تبارک و تعالیٰ سۭتۍ، یہِ چھُ بنان اللہ تبارک و تعالیٰ سُنٛد ولی، دوست۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِس حفظ و امانس منٛز روزان۔ اور اگر أمِس اَمہِ پتہٕ کانٛہہ گۄناہ گار آسنُک طعنہٕ دی، یہِ چھُنہٕ اللہ تبارک و تعالیٰ ہس پسنٛد۔ حدیث پاکس منٛز آمُت، اگر کٲنٛسہِ اِنسانس گۄناہ گوٚو، اَمہِ پتہٕ کوٚر أمۍ توبہٕ، پتہٕ چھُنہٕ اجازت کٲنٛسہِ اِنسانس أمِس دِ گۄناہ گار آسنُک طعنہٕ۔ اگر أمِس توبہٕ کرنہٕ پتہٕ کٲنٛسہِ طعنہٕ دیُت، سُہ اِنسان ییٚمۍ أمِس طعنہٕ دیُت، توٚتام یی نہٕ تٔمِس موت، یوٚتام نہٕ اللہ تبارک و تعالیٰ أمِس تَتھ گۄناہَس اندر مُبتلا کرِ۔ وۄنۍ وٕچھو أسۍ پانَس کُن۔ اگر اِنسانَس 10 ؤری برونٛہہ آسہِ کانٛہہ غلطی گٔمٕژ محلَس منٛز، کُنہِ قٕسمٕچ، توبُک معاملہٕ ما چھُ اِنسانَن سۭتۍ؟ توبُک معاملہٕ چھُ خۄدایَس سۭتۍ، بنٛدٕ تہٕ اِنسان، بنٛدٕ تہٕ اللہ تبارک و تعالیٰ۔ یہِ کَتہِ چھُ ہٲیی ژےٚ مےٚ کوٚر توبہٕ؟ توبس خٲطرٕ چھُنہٕ مسجد ضروٗری کینٛہہ، توبس خٲطرٕ چھُنہٕ بازار تہٕ یا اعلان کرنٕچ ضروٗرت کینٛہہ۔ أمۍ زن آسہِ توبہٕ کوٚرمُت، وۄنۍ کُس حق چھُے ژےٚ بنان 10 ؤرین ہٕنٛز برٛونٛہِم غلطی کیٛاہ کرٕنۍ؟ اُچھالٕنۍ، أمِس طعنہٕ دیُن، ژٕ اوسُکھ نا یُتھ تہٕ ژٕ اوسُکھ ہُتھ۔ یہِ چھُنہٕ کٲنٛسہِ بنٛدس اجازت۔ کیٛازِ؟ کھوٗژ زِ خبر اللہ تعالیٰ ما کٔرِ ژےٚ اتھ گۄناہس اندر مُبتلا، ژٕ ما گژھکھ پگاہ امہِ گۄنہُک شکار۔ اور ییٚلہِ یہِ بنٛدٕ توبہٕ چھُ کران، اللہ تبارک و تعالیٰ کوٗتاہ خۄش گژھان۔ بُخاریَس اندر چھِ روایت کہِ مثال سۭتۍ سمجھٲے حضرت نبی اکرم صلی اللہ علیہ وسلم کہِ مٲنۍتون تۄہہِ اکھ نفر اوس، یہِ درٛاو سفرس منٛز، أمِس چھُ پانس سۭتۍ پنٕنۍ اوٗنٹنی سۭتۍ، اتھ منٛز چھُ أمِس کھٮ۪ن چٮ۪نُک سورُے سامان، ترٛیش وغیرہ سورُے۔ یہِ ووت أکِس صحراہس اندر، ریگِستانس اندر، جنگلس اندر۔ اتہِ نہ چھِ کانٛہہ بستی، نہ چھِ آب، نہ کھٮ۪ن چٮ۪نُک سامان۔ یہِ چھُ اتہِ أمِس رزِ تھپھ کٔرِتھ۔ أمِس اوٗنٹنی آیہِ ہۄڈ، یہِ لٔج ژلنہِ۔ أمِس چھِ رزِ تھپھ کٔرِتھ، مگر أمِس یُتھُے ہۄڈ آیہِ اور یہِ اوٗنٹنی ژٔج۔ یہِ دوریو أمِس پَتَے۔ پَتہٕ دوران دوران گوٚو یہِ تھکاوٹُک شِکار، أمِس لٔج ترٛیش تہِ، مگر یہِ اوٗنٛٹنی چھِ نظرو نِش کیٛاہ گژھان؟ غٲب گژھان۔ اَمہِ پَتہٕ یُتھُے یہِ تھکاوٹُک شِکار چھُ آسان، نہ چھِ کُنہِ جایہِ أمِس کانٛہہ بستی اَتھِ یِوان، نہ اِنسان، نہ ترٛیش، نہ کانٛہہ کھٮ۪ن چٮ۪نُک سامان۔ أمِس چھُ پوٗرٕ یقیٖن گژھان، ییٚتھی ریگِستانَس منٛز یی مےٚ موت۔ یہِ چھُ أکِس کُلِس تَل گژھان اور أتی چھُ یہِ بے ہوش گژھان ترٛیشہِ سۭتۍ، ترٛچھِ سۭتۍ۔ أمِس چھُ یقیٖن گژھان کہِ وۄنۍ مَرٕ بہٕ ییٚتی۔ کینٛہہ ٹایم چھُ گژھان، یہِ چھُ گژھان ہُشار اور اَمہِ پَتہٕ چھُ یہِ وٕچھان برونٛہہ کَنہِ سۄ اوٗنٛٹنی آسان موجوٗد، سورُے سازو سامان، کھٮ۪ن چٮ۪نُک، ترٛیش وغیرہ چھُ آسان موجوٗد۔ یہِ چھُ یوٗتاہ زیادٕ خۄش گژھان، کیٛازِ أمِس مِلے نا نٔو زِندگی۔ یہِ چھُ یوٗتاہ خۄش گژھان، یہِ چھُ دۄنوَے اَتھٕ تُلان رۄبَس کُن شُکُر ادا کرنہٕ خٲطرٕ۔ مگر یہِ أمِس پَزِ ہا یِتھ کٔنۍ شُکُر کَرُن، رۄبا، بہٕ چھُس چون بنٛدٕ، ژٕ چھُکھ میون رۄب۔ مگر خوشی سۭتۍ چھُنہٕ أمِس روزان یہِ دھیانا، یہِ چھُ اُلٹہٕ وَنان۔ یہِ چھُ وَنان، اللہم انت عبدی وانا ربک۔ رۄبا، ژٕ چھُکھ میون بنٛدٕ، بہٕ چھُسے چون۔ یہِ کَمہِ موٗجوٗب درٛاے أمِس یہِ غلط کلمہٕ؟ خوشی ہُنٛد یُس یہِ أمِس حٲصِل گٔے یہِ خوشی، نٔو زِندگی۔ دَپان، یوٗتاہ یہِ بنٛدٕ خۄش گوٚو، اَمہِ کھۄتہٕ تہِ چھُ زیادٕ اللہ تبارک و تعالیٰ پنٛنِس بنٛدَس نِش خۄش گژھان، ییٚلہِ یہِ توبہٕ کران چھُ۔ زٕ نوجوان ٲسۍ۔ اکھ نوجوان اوس وَنان، سُہ اِنسان چھا زیادٕ اللہ تعالیٰ ہَس ٹوٹھ، ییٚمِس نہٕ گۄناہٕے چھُ، ییٚمِس نہٕ گُناہٕے گوٚو، کِنہٕ سُہ اِنسان چھُ اللہ تعالیٰ ہَس ٹوٹھ، ییٚمِس گۄناہ گوٚو، پَتہٕ کوٚر أمۍ توبہٕ؟ یِم چھِ پانہٕ ؤنۍ ڈِسکس کران۔ اَپٲرۍ چھُ اکھ بُزرگا پَکان، أمۍ بوٗز یِہُنٛد یہِ کلام۔ ووٚننکھ، تُہۍ کیٛاہ ڈِسکسن چھِو کران؟ دوٚپُس، اَسہِ چھُ معاملہٕ یِتھ کٔنۍ، یہِ چھُ وَنان سُہ نوجوان چھُ اللہ تعالیٰ ہَس پسنٛد، ییٚمۍ نہٕ گۄناہ کوٚر کینٛہہ۔ یہِ چھُ وَنان سُہ نوجوان چھُ اللہ تعالیٰ ہَس پسنٛد، ییٚمِس گۄناہ گوٚو، پَتہٕ کوٚرُن توبہٕ۔ دوٚپنَس، بہٕ چھُس نہٕ کانٛہہ عٲلِم وٲلِم کہِ بہٕ دِمو تۄہہِ قرآن و حدیث کِس روشنی منٛز جواب۔ البتہ بہٕ چھُس پَلو بناوَن وول، بزاز۔ بہٕ ییٚلہِ پَن چھُس رَلاوان پَنَس سۭتۍ، مےٚ چھُ کُنہِ ساتہٕ اَکھ پَن ژھٮ۪نان۔ پَتہٕ چھُس بہٕ یہِ پَن جوڑنہٕ خٲطرٕ اَکھ گنٛڈ دِوان۔ کیٛاہ دِوان؟ گنٛڈ۔ ییٚلہِ مےٚ پَتہٕ پَن چھُ آسان بیٚیہِ رَلاوُن، مےٚ چھُ آسان ہُمو پَنو کھۄتہٕ زیادٕ اَتھ پَنَس پٮ۪ٹھ نظر کہِ اَتھ گوٚژھ نہٕ گنٛڈ یَلہٕ گژھُن۔ اَمہِ سۭتۍ چھُ مےٚ یہِ تران سمجھ کہِ ییٚمِس اِنسانَس گۄناہ گوٚو، أمۍ سُنٛد تعلق کیٛاہ گوٚو؟ جُدا خۄدایَس نِش۔ مگر ییٚلہِ أمۍ توبہٕ کوٚر، أمۍ جُڑو پَنُن پان، گوٚو أمۍ کوٚر پنٛنِس پانَس گنٛڈ رۄبَس سۭتۍ۔ یِتھ کٔنۍ بہٕ اَکھ اِنسان، بحیثیت اِنسان، مےٚ نظر زیادٕ کٔمِس پٮ۪ٹھ آسان؟ ہُتھ پَنَس پٮ۪ٹھ، یَتھ مےٚ گنٛڈ چھُ آسان دیُتمُت۔ مےٚ چھُ باسان پانَس اللہ تعالیٰ ہَس منٛز چھُ آسان زیادٕ رحمت تٔمِس اِنسانَس پٮ۪ٹھ کہِ یہِ گوٚژھ نہٕ بیٚیہِ مےٚ نِش جُدا گژھُن کینٛہہ۔ ییٚمۍ گۄناہ آسہِ کوٚرمُت، پَتہٕ کیٛاہ آسان؟ توبہٕ کوٚرمُت اور پَنُن پان آسان رۄبَس سۭتۍ جُڑومُت۔ تفسیٖرن منٛز چھُ آمُت، ییٚلہِ اللہ تعالیٰ ہن حُکُم کوٚر فرشتن، تُہۍ کٔرِو سا حضرت آدمس سجدٕ۔ شیطانن کوٚر نہٕ سجدٕ۔ اللہ تعالیٰ ہن أمِس ووٚننس، "فاخرج فانک رجیم"، دفع گژھ ییٚتہِ، ژٕ چھُکھ مردوٗد، شیطان، نافرمان۔ أمۍ ؤنۍ اَمہِ ساتہٕ اکھ کتھ اکھ، بیٚیہِ کھیوٚن قسم، "فبعزتک لأغوینهم اجمعین"، رۄبا، مےٚ چھُ چانہِ عزتُک قسم، ییٚمہِ موٗجوٗب ژٕ بہٕ چانہِ درگاہ منٛز آس راندے درگاہ کرنہٕ، یہِ بنٛدٕ روزن بہٕ ہمیشہِ گُمراہ کران، یہِ ڈالن بہٕ۔ أمۍ کٔژ قسم کھیٚیہِ؟ اکھ حض، زٕ حض کِنہٕ ترٛےٚ؟ اکھ قسم، مےٚ چھُ چانہِ عزتُک قسم۔ اللہ تعالیٰ چھُس یورٕ ونان جواب، "فبعزتی وجلالی وارتفاع مکانی لا ازال اغفر لهم ما استغفرونی"۔ مےٚ چھُ پننہِ عزتُک قسم، مےٚ چھُ پننہِ جلالُک قسم، مےٚ چھُ پننہِ بُلند مرتبُک قسم، یوٚتام یِم میٲنۍ بندٕ مےٚ معٲفی آسان منٛگان، بہٕ کرٕ یِمن توٚتام مغفرت۔ شیطانن کھیوٚو اکھ قسم گُمراہ کرنُک۔ اللہ تعالیٰ چھُ معاف کرنس پٮ۪ٹھ کٔژ قسم کھٮ۪وان؟ پانے کٔرِو انداز، اللہ تعالیٰ کوٗتاہ مہربان چھُ أمِس بندس سۭتۍ۔ بے دریغ رحمت چھُ خرٕچ کران أمِس انسانس پٮ۪ٹھ۔ وۄنۍ کیٛاہ چھِ عقل مندی ہٕنٛز کتھ؟ اسہِ منٛز چھِنہٕ کٕہٕنۍ گُناہو نِش محفوٗظ۔ یِم چھِ انبیاء علیہم الصلوۃ والسلام آسان، یِم گُناہو نِش معصوٗم چھِ آسان۔ تَمہِ علاوٕ چھُنہٕ دُنیاہَس منٛز کانٛہہ تہِ اِنسان ییٚمِس نہٕ گُناہ گژھِ۔ گُناہ گژھِ، مگر اَتھ کیٛاہ چھُ پَتہٕ حل؟ توبہٕ کَرُن فوراً، تاخیر نہٕ کَرٕنۍ۔ اگر اِنسانَس گُناہ گوٚو، یہِ گوٚو بے قرار، أمِس چھُنہٕ سکوٗنٕے، أمِس چھُنہٕ قرارٕے، زانُن گوٚژھ أمِس چھُ دِلس منٛز ایٖمانُک ژونٛگ وُنہِ دَزان۔ اکھ نوجوان، أمِس چھُ گۄناہ گژھان، أمِس چھُنہٕ پرواہٕے۔ یہِ چھُ صُبحٲے نیران، دۄہس چھُ یہِ کیٛاہ کران؟ گۄناہ کران، زبان نہٕ کنٹرول، أچھ نہٕ کنٹرول، کَن بے قابوٗ، سٲری بے قابوٗ۔ شامس آو، سکریٖنس پٮ۪ٹھ روٗد 2-2.5 گٲنٛٹن، وُچھُن اناپ شناپ، بے ہوش گوٚو شوٚنٛگ۔ فرقہ چھِنہٕ أمِس پٮ۪وان، یہِ چھِ خطرے کی علامت أمِس نوجوانس خٲطرٕ۔ أمِس گوٚژھ زانُن کہِ مےٚ چھُ شاید یہِ ایٖمانُک ژونٛگ کیٛاہ گوٚمُت۔ کیٛازِ أمِس ما چھُ، یہِ چھُ پرواہٕے، أمِس چھُنہٕ کانٛہہ غمٕے، کانٛہہ خیالٕے، کانٛہہ احساسٕے۔ یہِ چھُ بڑٕ بیوقوٗف تہٕ احمق۔ عقل مند چھُ سُہ نوجوان ییٚمِس گۄناہ گوٚو، پتہٕ گژھِ بے چین، پتہٕ یِیَس ندامت، فوراً کرِ اللہ تعالیٰ سٕنٛدِ دربارس منٛز کیٛاہ؟ توبہٕ۔ عام طور پر کیٛاہ چھُ انسان گۄناہ کرنہٕ پتہٕ توبس منٛز تاخیر کران؟ اتھ چھِ بُنیٲدی ژور وجہ۔ کٔژ وجہ؟ ژور۔ اور ژۄنوَے وجہ چھِ آسان شیطٲنی دھوکہٕ۔ گۄڈٕنیُک وجہ چھُ، شیطان چھُ أمِس دِلس منٛز یہِ وسواس ترٛاوان، اے انسان، ژٕ کۭتیاہن گۄناہن کرکھ توبہٕ؟ ژےٚ چھی تیٖتیاہ گۄناہ کٔرمٕتۍ کہِ ژےٚ چھی نہٕ پننِس پانس تہِ پتہ۔ ہُتھ گۄناہس کرکھا توبہٕ، ہُتھ گۄناہس کرکھا توبہٕ، یتھ کرکھا توبہٕ۔ یہِ چھُ آسان أمِس شیطٲنی وسواس، دھوکہٕ۔ اللہ تعالیٰ کیٛاہ أمِس فرماوان؟ لا تقنطوا من رحمة الله إن الله يغفر الذنوب جميعا۔ یِتھ کٔنۍ کمرس أسۍ جاڑوٗ لگاوان چھِ، اتھ منٛز چھُ آسان ژھۄٹہٕ پھوٚل تہِ، اتھ منٛز آسہِ بیٚیہِ کُنہِ قٕسمٕچ گندگی تہِ، یا آنگنس منٛز تہِ، آنگنس منٛز آسہِ میٚژِ پھوٚل تہِ، سیٚکہِ پھوٚل تہِ، باقٕے چیٖز تہِ۔ اتھ چھےٚ پٮ۪وان 10 لٹہِ جاڑوٗ دِنۍ کِنہٕ اکہِ لٹہِ؟ اکہِ لٹہِ جاڑوٗ دِنہٕ سۭتۍ چھِ میٚژِ پھوٚل تہِ دوٗر گژھان، باقٕے گندگی تہِ دوٗر گژھان، کُنہِ تہِ قٕسمٕچ گندگی۔ اللہ تعالیٰ چھِ بندس فرماوان، اللہ تعالیٰ بندس فرماوان، ژےٚ کُنہِ قٕسمٕکۍ گۄناہ ٲسۍتٕے، کۭتیاہ تہِ آسنَے، ژےٚ ٲسۍتَنَے پتہ مےٚ کۭتیاہ چھِ کٔرمٕتۍ، نہ ٲسۍتَنَے پتہ، ژٕ کر اکہِ لٹہِ توبہٕ، بہٕ چھُسَے سارنٕے گۄناہن مغفرت کران۔ إن الله يغفر الذنوب، تیرے گناہ آسمان کے تاروں سے بھی بڑھ جائے، زمین کے ذرات سے بھی بڑھ جائے، سمندر کے قطروں سے بھی بڑھ جائے، دنیا میں درختوں کے پتوں سے بھی بڑھ جائے، مگر چٲنۍ گۄناہ ہیٚکہِ نہٕ میانہِ رحمت کٮ۪ن سمندر تام وٲتِتھ۔ ایک مرتبہ آ جاؤ، یہ کہو، استغفر اللہ من کل ذنب، من کل ذنب، تیرے سارے گناہ کیا ہو جائیں گے؟ معاف ہو جائیں گے۔ لہذا شیطٲنی اتھ وسوسس منٛز روٗزِتھ پزِ نہٕ أکِس انسانس توبس منٛز کیٛاہ کرُن؟ تاخیر کرُن۔ گۄناہ کۭتیاہ تہِ گٔے، آ جاؤ اللہ کے دربار میں، رب سے معافی منگو، ربا جتنے بھی میرے گناہ ہوئے، ییٖتیٛاہ تہِ مےٚ گۄناہ آسن گٔمٕتۍ، ربا میانہِ سارنٕے گۄناہن کر عفو تہٕ درگُزر۔ دوٚیِم وسوسہٕ چھُ شیطان أمِس انسانس ترٛاوان، ضروٗرت کیٛاہ چھِ آز توبہٕ کرنٕچ؟ پگاہ کرکھ، کٲلۍ کٮ۪تھ کرکھ۔ ییٚلہِ بُڈٕ گژھکھ، مس گژھی سفید، ریش گژھی سفید، اس کے بعد توبہ کرنا۔ وٕنکیٚس چھنہٕ ضروٗرت توبہ کرنٕچ کِہیٖنۍ۔ یہِ چھُ ساروی کھۄتہٕ بوٚڑ دھوکہٕ آسان شیطان سٕنٛدِ طرفہٕ۔ کیٛاہ نوجوان چھِنا مران؟ کیا جو صبح کام پہ نکلے وہ نہیں مرتے ہیں؟ یُس صُبحٲے پننہِ گاڑِ منٛز بیوٗٹھ، کٔرٕن گٲڑۍ سٹارٹ تہٕ درٛاو، وہ کیا منزل مقصود تک پہنچنے سے پہلے نہیں مرتے؟ درٛاکھ ژٕ پننہِ مرضی سۭتۍ کھوٚتُکھ ژٕ گاڑِ، مگر ژےٚ چھے نہٕ پتہٕے بہٕ واتا منزلس تام کِنہٕ نہ۔ صُبحٲے درٛاکھ ژٕ کُنہِ کامہِ، دفترس منٛز، مٔزوٗرۍ، دُکانس پٮ۪ٹھ، گیا اپنی مرضی سے، مگر یہِ چھِنہٕ پتہ بہٕ ہٮ۪کا شامس گرٕ وٲتِتھ کِنہٕ نہ۔ شامس شۄنٛگُکھ ژٕ، سویا اپنی مرضی سے، مگر یہ پتہ نہیں ہے میں صبح بیدار ہو جاؤں گا بھی یا نہیں۔ چھا کانٛہہ، ہیٚکیٛاہ کانٛہہ گارنٹی دِتھ؟ أسۍ چھِنا وٕچھان، نوجوان چھِنا مران، لۄکٕٹۍ چھِنا مران، بٕڑٕ چھِنا مران۔ اس لیے فرمایا بزرگوں نے، توبے کی امید پہ گناہ کرنا، توبے کی، کہ بہٕ کرٕ توبہٕ پتہٕ، اور زندگی کی امید پر توبہ کرنا، یہِ چھِ ییٚمہِ کتھٕچ علامت کہِ چانہِ عقلہِ ہُنٛد ژونٛگ چھُ ژھٮ۪تہٕ گوٚمُت۔ ژٕ بیوقوٗف تہٕ احمق، ژٕ پننیو أچھو سۭتۍ چھُکھ وٕچھان۔ یُس کلاس میٹ مےٚ سۭتۍ پران اوس، اس کو 2 سال آج قبرستان کی وہ زینت بنا ہے۔ ییٚمِس سۭتۍ بہٕ بزنس اوسُس کران، وہ فلاں بیماری کا شکار ہو کر مر گیا۔ پرُس اگر میٲنِس محلس منٛز پاپولیشن 2000 ٲسۍ، آز چھِ 1990، 10 نفر درٛاے۔ تَتھ منٛز چھِ لۄکٕٹۍ تہِ بٔڑۍ تہِ۔ ژےٚ کٔژَن پوٚرُتھ جنازٕ؟ ژےٚ کۭتیٛاہَن جنازَن دیُتُتھ نکھ؟ کیٛاہ اَمہِ سۭتۍ چھِنہ ژےٚ عبرت تہٕ موعظت حٲصِل گژھان کینٛہہ؟ اور ژٕ چھُکھ یَتھ اُمید پٮ۪ٹھ کہِ کل میں بڑا ہو جاؤں گا، ییٚلہِ مےٚ ریش سفید گژھِ، ییٚلہِ مےٚ مَس سفید گژھِ، پَتہٕ کَرٕ بہٕ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز توبہٕ۔ کَتہِ کُس گارنٹی چھِ ژٕ روزَکھ تیٖتِس کالَس زِندٕ؟ یہِ چھُ آسان دوٚیِم قٕسمُک کیٛاہ؟ شیطٲنی۔ ترٛیٚیِم چھُ آسان یہِ کہِ شیطان چھُ أمِس ترٛاوان ذہنَس منٛز، یا أمِس چھُ گۄناہَن منٛز سُہ یوٗتاہ مشغوٗل کران، أمِس چھُنہٕ پَنُن گۄناہ گۄناہ باسان۔ یہِ چھُ جانوَرَن پٲٹھۍ زِندگی گُزاران۔ صُبحٲے درٛاو، أچھو سۭتۍ وٕچھ أمۍ غیر محرم، دن بھر اپنی نظروں پر کوئی کنٹرول نہیں، زبان پر کوئی کنٹرول نہیں، تمام اعضاء سۭتۍ چھُ یہِ گۄناہ کران۔ پتہٕ چھُ یہِ شامس ونان، مےٚ کوٚر نہٕ جان بوٗجھ کٔرِتھ گۄناہ کینٛہہ، اللہ تعالیٰ کرِ یہِ معاف۔ أمِس چھُنہٕ پنُن گۄناہ گۄناہ نہ یاد روزان، نہ چھُ أمِس پنُن گۄناہ باسان۔ وقت چھُ واتان، جب اس کا موت کا وقت آ جاتا ہے، ییٚلہِ أمِس اصلی حالت منکشف چھِ گژھان، یہِ چھُ تَمہِ ساتہٕ پچھتاوان۔ مگر تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ٲخرتٕکۍ احوال منکشف چھِ گژھان أمِس اِنسانَس پٮ۪ٹھ، تَمہِ ساتہٕ کَرِ یہِ توبہٕ، تَمہِ ساتہٕ چھُ توبہٕ یِوان قبوٗل کرنہٕ۔ پگاہ اللہ تعالیٰ فرمان قرآنِ مجیدس اندر، پگاہ ییٚلہِ اِنسان پننِس نامہ اعمالس کُن نظر ترٛایہِ، أمِس نیرن أچھ پھٕٹِتھ نٮ۪بر کُن، اور یہِ وَنہِ، "ما لهذا الكتاب لا يغادر صغيرة ولا كبيرة إلا أحصاها۔" یَتھ نامہ اعمالس یہِ کیٛاہ حالت چھِ؟ أمۍ چھُ نہ کانٛہہ لۄکُٹ چیٖز ترٛوومُت، نہ چھُ أمۍ کانٛہہ بوٚڑ چیٖز ترٛوومُت۔ ساری چیزیں اس کے اندر شمار کی گئی ہیں، ساری چیزوں کا ریکارڈ اس کے اندر موجود ہے۔ پگاہ گژھِ یہِ حٲران تہٕ پریشان، مگر وجہ یہِ کہِ ییٚلہِ أمۍ دُنیاہَس منٛز روٗزِتھ پَنُن گۄناہ آسہِ نہٕ گۄناہ سَمجھمُت، أمِس آسہِ نہٕ پَنُن گۄناہ تہِ یاد کِہیٖنۍ۔ لہذا گۄناہ کٔرِتھ نہٕ گۄناہ یاد روزُن، یہ بھی خطرے کی بڑی علامت ہے۔ ژوٗرِم وجہ چھُ یہِ کہِ اکھ اِنسان چھُ توبہٕ یژھان کرُن، مگر أمِس چھُ شیطان ترٛاوان ذہنَس منٛز، پگاہ پھٕٹراوَکھ ژٕ بیٚیہِ توبہٕ۔ ژےٚ کیٛاہ فٲیدٕ چھُ گۄناہ کرُن؟ آز شراب پی، شام کو توبہ کیا، پگاہ چٮ۪کھ بیٚیہِ۔ آز کوٚرُتھ ژےٚ اکھ گۄناہ، پگاہ کرکھ ژٕ بیٚیہِ یہِ گۄناہ، ژےٚ کیٛاہ فٲیدٕ چھُ توبہٕ کرُن؟ لہذا ایسے رہو، چلتے رہو۔ یہِ چھُ شیطان سُنٛد بوٚڑ بارٕ، بلکہ آج کے دن کے اندر آپ زندہ رہے، شام کو حساب کیا کرو اللہ کے ساتھ، بے باک کرو۔ گۄناہ گوٚو، شام کو توبہ کرو، سونے سے پہلے توبہ کرو۔ یہِ مٲنۍ تو تُہۍ، نفرا اکھ چھُ، یہِ آو کامہِ پٮ۪ٹھ واپس، ٹھیٖک چھا؟ أمِس چھِ پَلو تہِ مٲلہٕ گٔمٕتۍ، جسم تہِ مولہٕ گوٚمُت۔ أمِس چھِ خانٛدارِنۍ وَنان، "نیر کر سرٛان، پَلو بدلاو۔" یہِ چھُس وَنان، "نہ سا نہ، مےٚ چھُ پگاہ بیٚیہِ کامہِ نیرُن، فٲیدٕ کیٛاہ چھُ مےٚ سرٛان کَرُن تہٕ پَلو بدلاوُن؟" وَن سا، یہِ چھِ عقل مندی ہٕنٛز کَتھ۔ عقل مند، ہر کانٛہہ عقل مند دِیہِ أمِس یِہوٚے مشورٕ، آزُک یُس ژٕ آکھ کامہِ پٮ۪ٹھ، کپڑے چینج کرو، نہاؤ، اور صبح کو دیکھا جائے گا، ییٚلہِ ژٕ صبح بیٚیہِ پَلو مٲلۍ ژٕ پگاہ لاگَکھ بیٚیہِ نٔے پَلو۔ کِنہٕ أمِس چھِ وَنان یہِ کہِ ژٕ تھاو یِتھَے کٔنۍ، کیٛازِ ژےٚ چھُے پگاہ تہِ کامہِ نیرُن۔ یِتھَے کٔنۍ چھُ أمِس اِنسانَس اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ یہِ کہِ آج گناہ ہو گیا، آج کا حساب آج ہی بے باک کرو، آز کر ژٕ توبہٕ، کل کو کل دیکھا جائے گا۔ پگاہ ییٚلہِ ژےٚ بیٚیہِ کیٛاہ گژھی، گۄناہ گژھی، پگاہ کرکھ بیٚیہِ توبہٕ۔ اور یہ دیکھو، اگر یہِ سرٛان کرِ نہٕ کِہیٖنۍ، پَلو بدلایہِ نہٕ کِہیٖنۍ، مل کوٚت تام واتہِ؟ کل کو ایک ایسا وقت آ جائے گا، چھلنہٕ سۭتۍ گژھِ نہٕ یہِ پاک۔ لہذا بہتر یی ہے کہ ییٖتیٛاہ گۄناہ ژےٚ آز گٔے، آز کر یِمن پٮ۪ٹھ توبہٕ۔ پگاہ اگر ژےٚ بیٚیہِ گٔے، پگاہ کر بیٚیہِ توبہٕ۔ حدیث پاکس منٛز فرمومُت، حضرت اللہ تبارک و تعالیٰ فرماوان، نبی اکرم صلی اللہ علیہ وسلم فرمو کہ اگر نہٕ تُہۍ گۄناہ کٔرِو، کیٛاہ کٔرِو؟ گۄناہ کٔرِو، یعنی فرشتن ہٕنٛز زندگی تُہۍ گُزٲرِو، اللہ تعالیٰ تمہارے بدلے ایسی قوم کو لائیں گے جو گناہ بھی کریں گے اور اس کے بعد کیا کریں؟ توبہ۔ یہِ چھُنہٕ اَمیُک مطلب کہِ یہِ چھُ اللہ تعالیٰ تۄہہِ دِوان لایسنس، تُہۍ کٔرِو سا گۄناہ۔ نہ، بلکہِ اللہ تبارک و تعالیٰ چھُ سمجھاوُن یژھان پننِس بندس کہِ مےٚ چھُ سُہ بندٕ سٮ۪ٹھاہ زیادٕ ٹوٹھ، یُس گۄناہ کٔرِتھ مےٚ نِش کیٛاہ کرِ؟ توبہٕ کرِ۔ کیٛاہ کرِ؟ توبہٕ کرِ۔ حضرت مفتی حسن علیہ الرحمہ، یِم ٲسۍ حضرت مولانا اشرف علی تھانوی علیہ الرحمہ سٕنٛدۍ خلیفہٕ، یِم ٲسۍ فرماوان، دپان، پگاہ یی اکھ بندٕ اللہ تعالیٰ سٕنٛدِس دربارس منٛز تُلنہٕ، اور فرشتہٕ ونان، رۄبا، یہِ اوسُے سٮ۪ٹھاہ زیادٕ کیٛاہ کران؟ أمۍ اوسُے مذاق بنوومُت۔ یہِ اوس گۄناہ کران، پتہٕ توبہٕ کران، پتہٕ گۄناہ کران، پتہٕ توبہٕ کران، پتہٕ کران گۄناہ۔ دوٚپنَس، واقعی چھا یِہوٚے کَتھ؟ دوٚپنَس، تیٚلے چھِ أمۍ بڑٕ بہادُری ہٕنٛز کٲم کٔرمٕژ کہِ اَکہِ سایڈٕ اوس یہِ کیٛاہ؟ یہِ اوس لگاتار پننہِ زندگی اندر شیطانس سۭتۍ لڑان۔ أمۍ چھِ ہٲومٕژ بہادُری، أمۍ چھِ استقامت کٔرمٕژ اختیار، اور اللہ تبارک و تعالیٰ اس کو استقامت اختیار کرنے والوں میں لکھ لیں گے۔ کہِ یپٲرۍ اوس أمِس شیطان پتھر پاوان، پتہٕ اوس یہِ توبہٕ کٔرِتھ شیطانس پتھر پاوان۔ گرتے ہیں شہسوار میدانِ کارزار میں۔ وہ طفل کیا گرے جو اب گھٹنوں کے بل چلے۔ گرتا سب ہے، یعنی شیطانس نِش ؤسۍ پیوٚن، یہِ چھَنہٕ شرمہِ ہٕنٛز کتھ۔ شیطانس نِش پیوٚو، مگر اس کے بعد گرتے رہنا، یہ خطرے کی علامت ہے۔ امہِ پتہٕ پزِ انسانس بیٚیہِ تھوٚد وۄتھُن، توبہٕ سۭتۍ بیٚیہِ شیطان گِراوُن۔ غالب کیٛاہ اوس؟ غالبن چھُنا شعر اکھ ووٚنمُت، کیٛاہ چھُن ووٚنمُت؟ کعبہ کس منہ سے جاؤ گے غالب، شرم تم کو آتی نہیں مگر، شرم تم کو۔ کمہِ بُتھِ گژھکھ کعبہ؟ أمۍ سٕنٛدۍ یِم شعر ٲسۍ آسان کینٛہہ، تِم ٲسۍ نہٕ سُنت تہٕ حدیثس مُطابق آسان، یِتھ کٔنۍ یہِ شعر چھُ، کعبہ کس منہ سے جاؤ گے غالب، شرم تم کو آتی نہیں مگر۔ أمِس دیُت أکۍ بُزرگن جواب، اسی منہ سے میں کیا کعبہ جاؤں گا، شرم کو خاک سے ملاؤں گا، میں اس کو رو رو کے مناؤں گا، اس طرح میں اپنی بگڑی بناؤں گا۔ اللہ تعالیٰ ہس نِش گژھُن، اللہ تعالیٰ ہس نِش نمُن، یہ بندے کے لیے عار کی بات ہے، یہ تو فضیلت کا کام ہے۔ دنیا میں اگر انسان 1000 مرتبہ گرے شیطان کے سامنے، کٕہٕنۍ نۄقصان چھُس نہٕ۔ اگر یہِ تھوٚد ووٚتھ، اللہ تعالیٰ ہس برونٛہہ کنہِ زارٕ پار کوٚرُن، اللہ تعالیٰ ہس برونٛہہ کنہِ کیٛاہ کوٚرُن؟ منٛگ منٛگ کوٚرُن۔ اور توبہٕ سۭتۍ کٔرٕن أمِس شیطان سٕنٛز سٲرٕے محنت ضایع۔ اللہ تبارک و تعالیٰ اس کو اپنے اولیاء کے اندر شمار کرتے ہیں۔ وۄنۍ چھُ کُنہِ ساتہٕ گژھان معاملہٕ کہِ اِنسان چھُنہٕ توبہٕ ہٮ۪کان کٔرِتھ کینٛہہ، مگر اکھ نصیحت تھٲیزیو میٲنۍ یاد، اگر گۄناہ تہِ گوٚو، توبُک موقعہٕ تہِ چھُنہٕ مِلان، مگر پانٛژھ وقتن اندر حٲضری مسجد منٛز، یہِ ترٛٲیزیو نہٕ زانٛہہ۔ کیٛازِ یُس حٲضری ترٛاوان چھُ، سُہ چھُ یِوان باغین منٛز شُمار کرنہٕ۔ ییٚلہِ اکھ اِنسان صُبحٲے فجر پٔرٕن، اَمہِ پتہٕ گُزٲرۍ أمۍ 5-6 گٲنٛٹہٕ گۄنہَن اندر، اَمہِ پتہٕ آو بیٚیہِ ظہرس منٛز نٮ۪مازِ۔ یہِ چھُنہٕ آسان زبانہِ سۭتۍ کِہیٖنۍ وَنان، مگر دِلہٕ سۭتۍ چھُ آسان اللہ تعالیٰ ہَس وَنان، رۄبا، ہُپٲرۍ کرنو مےٚ شیطانن، کرنوس بہٕ چٲنۍ نافرمٲنی تہِ، البتہ چون در تہِ ہٮ۪کہٕ نہٕ بہٕ ترٛٲیِتھ۔ یہِ چھُ آسان قیامس منٛز اللہ تعالیٰ سٕنٛز تسبیح کران، رکوعس منٛز تسبیح کران، سجدس منٛز تسبیح کران۔ اور یِتھ کٔنۍ چھُ آسان یہِ زبانِ حال سۭتۍ وَنان، رۄبا، میں باغی نہیں ہوں۔ اگر بہٕ باغی آسہٕ ہا، تیٚلہِ یِمہٕ ہا نہٕ بہٕ چٲنِس دربارس منٛز۔ کوئی باغی اپنے مالک کے دربار میں نہیں آتا۔ میں جو آتا ہوں، یہ اس بات کی علامت ہے، بہٕ چھُس نہٕ باغی۔ اللہ تبارک و تعالیٰ جب دیکھتے ہیں کہ یہ بندہ ہپٲرۍ چھُ یہِ کمزور تہِ، أمِس چھُ شیطان گۄناہ تہِ کرناوان، مگر میرا در نہیں چھوڑتا۔ اللہ تعالیٰ چھُ فرشتن ونان، صبح سے ظہر تک جو اس نے گناہ کیے، وہ سب معاف کر دو۔ یِتھَے کٔنۍ چھُ باقٕے نٮ۪مازن ہُنٛد معاملہٕ۔ سکوٗلس منٛز کیٛاہ چھُ گژھان؟ اگر اکھ بچہٕ آو نہٕ أکِس دۄہس، دۄن دۄہن، ترٛٮ۪ن دۄہن سکوٗل کِہیٖنۍ، ہفتہٕ گوٚو، 10 دۄہ گوٚو، أمِس چھُ ایڈمِشن یِوان ختم کرنہٕ۔ کیٛازِ؟ أمۍ دِژ نہٕ حٲضری۔ مگر اگر یہِ اِنسان، یہِ بچہٕ یی، یہِ ٲسۍتن کوٗتاہ نالایق تہِ، یہِ ٲسۍتن کوٗتاہ تہِ کمزور تہِ، مگر حٲضری چھُ دِوان، پرفارمنس چھِنہٕ أمِس کِہیٖنۍ، کارکردگی چھِنہٕ أمِس کِہیٖنۍ، مگر اس کو سکول والے، انتظامیہ اس کا ایڈمیشن خارج نہیں کرتی۔ یِتھَے کٔنۍ چھُنہٕ اللہ تعالیٰ پننٮ۪ن بندن پننہِ دربار منٛز توٚتام خٲرج کران کینٛہہ، یوٚتام یہِ حٲضری آسہِ لگاوان۔ پتہٕ ٲسۍتن یہِ کوٗتاہ تہِ ناکار۔ امام احمد بن حنبل علیہ رحمہ فرماوان، أسۍ ٲسۍ اَکہِ دۄہ قافلس اندر، اَسہِ پٮ۪ٹھ کوٚر ڈاکوٗ حملہٕ اور سارا مال لوٗٹ لیا۔ بہٕ ژاس مسجد منٛز، اَتہِ وُچھ مےٚ یِمو ڈاکوٗ منٛز اکھ ڈاکوٗ، مےٚ پرٛزنوو یہِ۔ نٮ۪مازِ پتہٕ سمکھیوس بہٕ أمِس، مےٚ دوٚپُس، ہُپٲرۍ چھُکھ ڈاکہٕ ترٛاوان، یپٲرۍ چھُکھ نٮ۪ماز پران۔ دوٚپنس، مےٚ چھُ اللہ تعالیٰ ہس نِش، یُس یہِ ڈاکہٕ معاملہٕ چھُ، ڈاکہٕ ترٛاونُک، یہِ چھُ مےٚ خاندٲنی کٲم، بہٕ چھُس مجبوٗر، یہِ ترٛاوٕ نہٕ بہٕ۔ البتہ مےٚ چھِ باقٕے تمام دروازٕ کٔرمٕتۍ رۄبس نِش واتنہٕ خٲطرٕ بنٛد، مےٚ چھُ اکُے دروازٕ تھوٚومُت یَلہٕ، کُس؟ مسجد منٛز یِم لُکھ۔ خبر رۄب ما کرِ کُنہِ ساتہٕ مےٚ یِہوٚے سجدٕ قبوٗل۔ دپان حضرت امام احمد بن حنبل علیہ رحمہ، بیٚکہِ ؤری گوس بہٕ حجس پٮ۪ٹھ، اتہِ وُچھ مےٚ غلافِ کعبہ رٔٹِتھ اکھ نوجوان، بِلک بِلک کر رو رہا تھا، زارو قطار اوس ودان۔ ییٚلہِ بہٕ أمِس نزدیٖک ووتُس، میں نے دیکھا وہی نوجوان تھا جو ڈاکہ ڈال رہا تھا۔ اللہ تعالیٰ نے اس کے اسی سجدے کو، اسی حاضری کو قبول فرما کر اپنے مقربین میں شامل کر دیا۔ لہذا اللہ تعالیٰ چھُ تۄہہِ دعوت دِوان، نوجوانن، بڑٮ۪ن، ففروا الی اللہ، ؤلِو میٲنِس دربارس منٛز۔ ایج ہٕنٛز کانٛہہ تہِ، یہِ چھُنہٕ یہِ کیٛاہ، یِتھ کٔنۍ مُلٲزمت خٲطرٕ کیٛاہ چھُ آسان؟ ایج بار یوٗتاہ، 36 پتہٕ ہیٚکہِ نہٕ کانٛہہ تہِ ایپلاے کٔرِتھ، 40 وٕہٕرۍ پتہٕ ہیٚکہِ نہٕ کانٛہہ تہِ ایپلاے کٔرِتھ۔ اللہ تعالیٰ چھُ فرماوان، 80 بوڑھا بھی آ سکتا ہے، 15 سال کا بچہ بھی، نوجوان بھی آ سکتا ہے، صبح کو بھی آ سکتا ہے، رات کو بھی۔ أمِس چھُنہٕ کانٛہہ تہِ گۄڈٕنٮ۪تھ تھاوُن یہِ ڈیٹ رٔٹِتھ کینٛہہ، اپوائنٹمنٹ۔ کبھی بھی آ جاؤ، کسی بھی جگہ آ جاؤ، اللہ تبارک و تعالیٰ تمہیں استقبال کرنے کے لیے تیار ہے۔ لہذا پنُن پان اللہ تعالیٰ سٕنٛدِس یِمن مقربین منٛز شٲمِل کرنہٕ خٲطرٕ پزِ ہر أکِس نوجوانس، ہر أکِس انسانس ییٚلہِ تہِ گۄناہ گژھِ، فوراً گوٚژھ یہِ بے قرار گژھُن، ژھۄپہٕ کٔرِتھ آو مسجد منٛز، زٕ رکعت نٮ۪ماز پٔرِنۍ، توبہٕ چہِ نیتہٕ، رۄبا، یہِ گۄناہ گٔے مےٚ، بہٕ چھُسے کمزور، بہٕ چھُس نہٕ ہٮ۪کان نفسس مقابلہٕ کٔرِتھ، شیطانس مقابلہٕ کٔرِتھ، مگر ژٕ چھُکھ غفور رحیٖم، چٲنۍ رحمت چھِ میانیو گۄناہو کھۄتہٕ سٮ۪ٹھاہ زیادٕ وسیع، میانٮ۪ن گۄناہن کر عفو تہٕ درگُزر۔ انشاءاللہ ییٚلہِ اللہ تعالیٰ وٕچھِ أمِس بندس منٛز چھِ میٲنِس یہِ واریاہ زیادٕ تڑپ، یہِ چھُ ایک وقت آئے گا، اللہ تعالیٰ آپ کو اپنے مقربین میں شامل کریں گے انشاءاللہ۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ سانٮ۪ن گۄناہن کر معاف، صغیرہ کبیرہ گۄناہ کر معاف۔ اے مولا، سٲری نوجوان بزرگ یلہٕ چھِ گۄناہ گار، سٲنۍ نوجوٲنی چھِ یا اللہ داغدار گۄناہو سۭتۍ۔ اے رۄبا، ژٕ چھُکھ غفور رحیٖم۔ اے مولا، چٲنۍ رحمت چھِ بڑٕ وسیع۔ اے چٲنۍ رحمت چھِ بڑٕ وسیع۔ اے مولا، اَسہِ چھُ حدیث پاکن اندر، قرآن مجیدس منٛز کوٚرمُت، یا اللہ، ژٕ چھُکھ دعوت دِوان پننٮ۪ن بندن، ؤنِو بہٕ کرو مغفرت۔ یا اللہ، یہِ سورُے مجمع چھُ چٲنِس دربارس منٛز حاضر۔ أسۍ چھِ پکے سچے دل کے ساتھ آز توبہٕ کران۔ سانٮ۪ن پننٮ۪ن، سانٮ۪ن پٔتمٮ۪ن سارنٕے گۄناہن کر مغفرت۔ یا اللہ، یِم تہِ لۄکٕٹۍ بٔڑۍ گۄناہ گٔے، جان بوٗجھ کر گٔے، الغٲبن گٔے، سارنٕے گۄناہن کر عفو تہٕ درگُزر۔ یا اللہ، آیندٕ کٔرۍ زِ اَسہِ حفاظت۔ یا اللہ، یُس آیندٕ زندگی چھِ اَسہِ، اَسہِ کٔرۍ زِ حفاظت۔ راہِ مستقیم کر اَسہِ عطا۔ اسلامس پٮ۪ٹھ دِ پکنُک توفیق، دینِ ایمانس پٮ۪ٹھ دِ پکنُک توفیق۔ سٲنِس ایمانس کر حفاظت، سٲنِس اسلامس کر حفاظت۔ یا اللہ، اَسہِ کر پنُن محبت عطا، نبی اکرم صلی اللہ علیہ وسلم محبت کر عطا، پنٕنۍ مرضیاتن پٮ۪ٹھ تہِ زندگی گُزارُن توفیق، نبی اکرم صلی اللہ علیہ وسلم سنتن پٮ۪ٹھ پکنُک توفیق۔ یا اللہ، سون خاتمہٕ کٔرۍ زِ ایمانس پٮ۪ٹھ، سون خاتمہٕ کٔرۍ زِ ایمانس پٮ۪ٹھ۔ یِم سٲنۍ ارباب ایمان کِس حالتس منٛز یِم دُنیا درٛاے، سارنٕے کر مغفرت۔ یا اللہ، یِمن ژےٚ مغفرت کٔرِتھ، یا اللہ، تِہنٛدۍ درجات کر بلند۔ یا اللہ، اَسہِ کر پانہٕ ؤنۍ باہمی اتفاق عطا، ماے محبت کر عطا۔ یِم بیمار تِمن بخش شفا، گرن اندر بیمار تِمن بخش شفا، ہسپتالن اندر بیمار تِمن بخش شفا۔ یا اللہ، لا علاج بیمارن بخش شفا۔ یا اللہ، یِم اتھٕ دٲرِتھ، یا اللہ، نوجوان بچہِ تہٕ بچی چھِ، تِمن کر رُت بوگ عطا، رُت بوگ کرُکھ عطا، پننہِ ڈیر کرُکھ سیر، پننہِ خزانہٕ منٛز کرُکھ عطا، بے روزگارن دِ رُت روزگار، بے کارن دِ حلال کاربار، سانہِ حلال روزی کر برکت، حلال روزی کر برکت، حلال کاربارس کر برکت، حلال کاربارس کر برکت۔ یا اللہ، یتھ کٔشیٖر کر حفاظت، مساجدن کر حفاظت، یا اللہ، مدارسن کر حفاظت، علماء کرامن کر حفاظت، مسلمانن کر حفاظت، پنٕنۍ فتح تہٕ نصرت کر عطا، پنٕنۍ فتح تہٕ نصرت کر عطا۔ یِم تہِ نبی اکرم صلی اللہ علیہ وسلم خرچہِ لنگہِ دعا منگے، یا اللہ، خرچہِ لنگہِ دعا منگے، تِم کر سٲنِس حقس اندر قبول۔ یِمو شرورو نِش نجات منگے، تِمو شرورو نِش نجات۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين برحمتك يا أرحم الراحمين.